أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. آنچار بناونہٕ خٲطرٕ وَنو تۄہہِ اگرے کٲنٛسہِ گازٕر نوٚج گَرِ ہُرے، یہِ چھُ پَتہٕ دَپان اَما یِم گازرِ گژھن خراب، یِمَن کیٛاہ کَرٕ بہٕ، یِم مُجہِ گژھن خراب، یِمَن کیٛاہ کَرٕ بہٕ وۄنۍ، وٕنکٮ۪س چھُنہٕ ٹایم یَتھ کِہیٖنۍ کَرنُک، مےٚ چھُ سون رٔنِتھ، اَتھ کیٛاہ کَرٕ، یِم گژھن خراب، چاہے وَنٛدٕ آسہِ رٮ۪تہٕ کالہِ آسہِ، وَنٛدَس منٛز چھُ زیادٕ پَہَن لَگان، رٮ۪تہٕ کالہِ چھُ کَمٕے پَہَن لَگان آنچار ہن، اَدے بَرو أسۍ یِمَن آنچار یُتھ نہٕ یہِ خراب گژھِ مُجہِ تہٕ گازٕر کیٚنٛہہ، کیٛازِ زٔمیٖندارَس نیٖرتَن تہٕ محنت چھَس پٮ۪وان کَرٕنۍ، نان گارَس نیٖرتَن تہٕ مُجہِ چھَس پٮ۪وان اَنُن، رۄپیَن دَہَن چھَس پٮ۪وان تَتٮ۪ن پونٛسَن اَنُن پٮ۪ٹھٕ، سبزی درٛوج، اَتے کَرِ کٲم، اَتے ژھٕنہِ بوتلہِ پیٖنتِس منٛز، یِتُے آسہِ تیُتُے آسہِ، کٲنٛسہِ زیادٕ آسہِ کٲنٛسہِ کَم آسہِ، ہٮ۪کو بوتلہِ منٛز ترٛٲیِتھ، اَمہِ خٲطرٕ چھُ اَسہِ گَرَس منٛز پٮ۪وان ضٔروٗری تھاوُن آسُر اَنُن، جایَن اَنُن، یِم زٕ چھِ زیادٕ ضٔروٗری، رۄہَن، تیٖل، نوٗن، مَرژٕوانٛگُن، مےٚ ترٛوو بٕڈٕ ٲلہٕ تہِ، مےٚ ترٛوو دالچیٖن تہِ، تیٖل تہِ، مےٚ ترٛوو میتھِ بیول تہِ، اگرے ترٛاوو مُشکہٕ ہن گژھٮ۪س، مےٚ ترٛوو ٲلِس پِشِتھ، ٲلِس ٲس مےٚ دوٚپ یہِ گژھِ سِنِس، سِنِس گژھِ طاقت، مطلب یہِ چھُ طاقتی آسان، ٲلِس چھِ آسان طاقتی، مےٚ دوٚپ اکھ گژھِ طاقت، دوا چھِ بیٚیہِ چھِ أڈجن لگان، ییٚمِس أڈجن دگ آسہِ تتھ تہِ چھِ لگان، مےٚ دوٚپ یہِ پِشو مِکسرس منٛز ترٛاوو، بنومَس مصالہٕ، سِنِس تہِ ترٛاوو اکھ اکھ چمچہٕ، وٕنکٮ۪س ترٛوو آنچارَس تہِ اکھ زٕ چمچہٕ، بیٚیہِ رۄہَن تہٕ بیٚیہِ ترٛٲو مےٚ بٕڈٕ ٲلہٕ، رۄہَن کوٚر مےٚ کٲم، رۄہَن ترٛوو مےٚ تٔلِتھ، ترٛوو مےٚ تٔلِتھ رۄہَن، مےٚ کیٛاہ حظ بوٚر اوترٕ کرٛہنٮ۪ن گازرٮ۪ن ہُنٛد، آز کیٛاہ حظ بوٚر مےٚ وۄزجن گازرٮ۪ن تہٕ مُجن ہُنٛد، بیٚیہِ تہِ ہسا چھُ یَتھ پھِرِ ہن دِنۍ اَصٕل پٲٹھۍ، یَتھ گوٚژھ مَرژٕوانٛگُن تیٖل ویٖل لارُن، مُجہِ کھٮ۪نچَن ہر کٲنٛسہِ گازرِ کھٮ۪نچَن ہر کُنہِ، یِتھ کٔنۍ چھِ اَتھ فرٛاے دِنۍ پوٗرٕ رَلاوُن، اَتھ گوٚژھ یہِ اَکے کھَنجہِ واتُن یہِ مصالہٕ تہِ تہٕ تیٖل تہِ، ویٖڈیو بَناونُک مقصد چھُ یی، ییٚمہِ ساتہٕ ویٖڈیو بَناوو کٲنٛسہِ آسہِ پَتہ کٲنٛسہِ آسہِ نہٕ پَتہ، اَتے کانٛہہ وٕچھِ سُہ تہِ سونٛچہِ مےٚ گژھِ سبزی ہن خراب، بہٕ وٕچھِ ویٖڈیو کِتھ پٲٹھۍ بَنومُت چھُ مےٚ آنچار، بہٕ تہِ بَناو یِتھَے پٲٹھۍ، بٔلکہِ اَمہِ کھۄتہٕ گژھِ اَصٕل بَناوُن، اَمہِ کھۄتہٕ اَصٕل تہِ بَنایہِ، تہٕ دوٚیِم وجہ چھُ یہِ سبزی ہن گژھِ نہٕ خراب کیٚنٛہہ، مُجہِ چھِ أنِتھ، گازرِ چھِ أنِتھ، یِم چھِ ہۄژان پَتہٕ، یِم گژھن نہٕ خراب کیٚنٛہہ، وۄنۍ مےٚ چھُ مےٚ تۄہے گوٚو میون ویٖڈیو بَناوُن پَسنٛد، آنچار بَناوُن پَسنٛد، تُہۍ کٔرِو سَبسکرٛایب. کٕہٕنۍ فرق چھَنہٕ اگر بَٹُن دَباوو شِیر کَرو، کٕہٕنۍ فرق پیٚیہِ نہٕ اَمہِ سۭتۍ، نہ چھُ اَمہِ سۭتۍ نفع تہٕ نہ چھُ نۄقصان، مگر اگر کٲنٛسہِ ہُنٛد دِل خۄش گژھِ تہٕ سُہ تہِ چھُ اَکھ ثواب، اگرے اِنسان کانٛہہ تہِ کٲم کَرِ بِسمہ اللہ کٔرِتھ، کانٛہہ تہِ کٲم کَرِ ثواب کہِ نیت کَرِ، اَمہِ نیت کَرِ نہٕ کیٚنٛہہ یہِ کٔمۍ سُنٛد چھُ تہٕ کیٛاہ چھُ، اَمہِ نیت کَرِ بہٕ زینہٕ ثواب اَتھ منٛز، مےٚ تہِ چھُ ثواب کٲنٛسہِ ہُنٛد دِل خۄش گژھِ تہٕ سُہ تہِ چھُ ثواب، یِتھ پٲٹھۍ چھِ یہِ ییٖژ یژھان رَلاوٕنۍ، یِتھ پٲٹھۍ چھِ اَتھ ژھۄٹھ سۭتۍ ژٮ۪ل دیُن، اَصٕل پٲٹھۍ تہبہ تَتھ بَرُن، اَصٕل پٲٹھۍ اَگرے اَتھٕ سۭتۍ تہِ پیٚیہِ سیوٚد تھاوُن، ژھۄٹھ سۭتۍ ژَلہٕ ہن دِنۍ، اَتے روزِ ٹھیٖک، تَمہِ سۭتۍ چھُنہٕ لَو کھَسنُک خطرٕ آسان کیٚنٛہہ، تِتھ پٲٹھۍ کھَسہِ اَصٕل بِلکُل، بیٚیہِ چھِ تھاوٕنۍ بٲتَل تھوڑا أڑٕے پَہَن، زیادٕ بٔرِتھ چھَنہٕ تھاوٕنۍ کیٚنٛہہ.
یِتھ پٲٹھۍ گژھِ یہِ بٲتل فُل. یِتھ پٲٹھۍ ییٚلہِ بٲتل فُل گژھِ تہٕ کَروس پَتہٕ ڈَکھ. الحمدُاللہ رب العالمیٖن. اللہ کُلہِ حال مۄکلو اَسہِ بٔرِتھ تہٕ وۄنۍ تھاوو أسۍ یِتھ پٲٹھۍ ٹھانٛڈٕ ہن. یِتھ پٲٹھۍ تھاوو أسۍ وۄنۍ ٹھانٛڈٕ ہن یَتھ. پَتہٕ کَرو یہِ لِفافَس منٛز پیک. یَتھ مومجام لِفافَس منٛز کَرو پیک. یہِ کَرو أکیٛاہ یَتھ منٛز پیک. یہِ کَرو یَتھ منٛز پیک. یِمَن دۄن منٛز تھاوو یہِ پیک کٔرِتھ. یَتھ اَنو بیٛاکھ لِفاف تہٕ یہِ تھاوو پیک کٔرِتھ. یِم بَنایہِ مےٚ وۄنۍ ترٛےٚ بٲتلہٕ. أکیٛاہ وۄنۍ تھاوو پیک کٔرِتھ. چَم بنٛد. أکیٛاہ یِتھ پٲٹھۍ. پَتہٕ کیٛاہ تھاوو أسۍ پھٮ۪رَن گٔنٛڈِتھ. یَتھ پھٮ۪رنَس کَروس گنٛڈ. یَتھ پھٮ۪رنَس کَرو أسۍ یَتھ پٔٹِس اَتھ گنٛڈ بَنہِ. ییٚلہِ اَتھ گنٛڈ کَرو کوٚر اَتھ گنٛڈ پَتہٕ تھاوو یَتھ پٔٹِس منٛز بیٛاکھ ؤلِتھ یہِ. یہِ پوٚٹ تھاووس پَتہٕ ؤلِتھ پٮ۪ٹھٕ. گوٚو نہ پوٗرٕ بنٛد. پَتہٕ کیٛاہ تھاوو وٕشنیرَس. پَتہٕ کَرو أسۍ کٲم. دَہ وُہ دۄہ گژھن کَڑو تہٕ بِسمہ اللہ کٔرِتھ پانَس تہِ کھٮ۪مو بیٚیہِ تہِ آسہِ کٲنٛسہِ قٕسمَتَس تہٕ سُہ تہِ کھیٚیہِ. وۄنۍ چھُ گۄڈٕ کَرُن یَتھ منٛز یَتھ گنٛڈ ییٚمہِ پَٹہِ سۭتۍ